अस्सलामुअलैकुम दोस्तों, उम्मीद है कि आप सब ठीक होंगे, अच्छे से होंगे। दोस्तों मैं आपके सामने एक वायरल वीडियो क्लिप प्ले कर रहा हूँ दोस्तों, जिसमें एक आदमी रोता है कि किसी ने मेरी गाड़ी चुरा ली। दोस्तों सबसे पहले आप ये वीडियो क्लिप देखो, उसके बाद हम आगे बात करते हैं। گٲڑۍ کٔژِ بجہِ نِیے ژےٚ؟ صبح 6 بجے گاڑ تُلِتھ راتھ راتس منٛز نیک تُلِتھ مےٚ ووٚن عیال کوٚت گژھِ وٕنکیٚنس بہٕ لوٚگُس مُصیٖبتس میانہِ رسوٗلہِ خۄدایا مےٚ کر آزاد مےٚ چھُنہٕ وٕنکیٚس لرِ تل گاسہٕ میانہِ رسوٗلہِ خۄدایا مےٚ دیٖتو مہربٲنی کٔرِتھ أسۍ چھِ تمام گُزٲرِش کران پوٗرٕ سرینگرس جموں کشمیرس کہ کُنہِ جایہِ اگر گٲڑۍ آسہِ أمۍ سٕنٛز مہربٲنی تہٕ مہربٲنی کٔرِتھ دیٖزیو اطلاع گاڑِ نمبر چھِ JK04C0167 مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ چھِ جناب ڈرایور اتھ گاڑِ أمۍ کوٚن گۄناہ کٔرِتھ یہِ چھِ غریٖبی ماژ أمِس چھِ رۄپیس 2 ہتھ کامہِ دار موبایل نمبر 7006 433 477 چھُ مےٚ نمبر مہربٲنی تہٕ مہربٲنی کٔرِو ویڈیو کٔرِو شیر تِکیازِ أمۍ سٕنٛز بِچٲرۍ سٕنٛز گٲڑۍ لگہِ پاے أسۍ چھِ سٲے بُک سٹینڈ پٮ۪ٹھ أمِس چھکھ نِمٕژ یہِ گرِ تل گٲڑۍ جناب مہربٲنی تہٕ مہربٲنی کٔرِتھ اطلاع أسۍ چھِ سٲے بُک پٮ۪ٹھ چلو دوستوں امید ہے کہ آپ نے یہ ویڈیو کلپ دیکھی ہوگی دوستوں، اگر کہیں بھی اس کی گاڑی ملے تو پلیز اس سے کانٹیکٹ کیجئے۔ چلو دوستوں ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا، اللہ حافظ۔